السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز کَرو أسۍ آز لیگ پیٖسَن ہٕنٛز فرٛایڈ ریسپی تۄہہِ سۭتۍ شِیر تہٕ سۭتی بَناوو گورٕچ تہٕ جلگوزَن ہٕنٛز پٔٹی تہِ۔ گۄڈٕنٮ۪تھ ترٛاوٕ بہٕ یِمَن لیگ پیٖسَن کَٹ تہٕ یِم لیگ پیٖس کَرَکھ بہٕ میرِنیٹ۔ سۭتی دِمو تُہنٛدٮ۪ن سوالَن ہٕنٛدۍ جواب تہِ۔ طاریق اسد صٲبَن چھُ سوال کوٚرمُت زِ آز کل چھِ کَلہٕ دود کران، اَمہِ باپتھ ؤنۍتو نُسخہٕ۔ تۄہہِ چھِ تُلسی پنُک پوڈر اَنُن، اوٚڑ چمچہٕ پوڈر تہٕ اوٚڑ چمچہٕ دالچیٖن پوڈر چھُ آبَس منٛز گرم کرُن، پتہٕ چھُ سُے آب گِلاس چیوٚن۔ یَپٲرۍ کِنۍ ترٛٲے مےٚ لیگ پیٖسَن ییٖتِس کالَس کَٹ تہِ۔ وۄنۍ چھِ مےٚ اَتھ میرِنیشنہٕ باپتھ کینٛہہ چیٖز مِکٕس کَرٕنۍ۔ فی الحال ترٛوو مےٚ اَتھ اوٚڑ لیوٚمب چیٖرِتھ تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ أدرَک لہسُن پیسٹ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ اَتھ اجوایِن کَمٕے رَژھِ ہنا اَکھ۔ اجوایِن ترٛاونہٕ پَتہٕ ترٛاوٕ بہٕ اَتھ زیٖرہ پوڈر اَکھ رَژھِ ہنا۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ چِکَن مسالہٕ۔ چِکَن مسالہٕ پَتہٕ ترٛاووس نوٗن ٹیسٹ مُطٲبِق۔ اَمہِ مٔزیٖد ترٛاووس مرژٕوانٛگَن اوٚڑ چمچہٕ تہٕ دانہِ وَل پوڈر رَژھِ ہنا تہِ۔ یِم مسالہٕ کَرو چِکَن لیگ پیٖسَن سۭتۍ پوٗرٕ پٲٹھۍ مِکٕس تہٕ تَمہِ پَتہٕ ترٛاووس زامُت دۄد چمچہٕ اَکھ تہٕ تھاوو میرِنیشنہٕ باپتھ۔ خوشبوٗ جانَن چھِ سوال کوٚرمُت زِ ہاے بٕلڈ پریشر کنٹرول کرنہٕ باپتھ ؤنۍتو نُسخہٕ۔ یہِ سوال اوس أمِس مٔزیٖد تہِ واریاہو کوٚرمُت، وۄنۍ بوٗزتو تُہۍ نُسخہٕ۔ ییٚمِس بٕلڈ پریشر آسہِ زیادٕ آسان، تٔمِس پَزَن رۄہنہٕ پھٔلۍ زٕ ترٛےٚ صُبحٲے تاوِ پٮ۪ٹھ تَوٕنۍ تہٕ پَتہٕ تِمَے کھیٚنۍ۔ اَمہِ مٔزیٖد چھُ بٕلڈ پریشر باپتھ بیٛاکھ نُسخہٕ تہِ، یہِ اوس مےٚ برٛونٛہہ تہِ ووٚنمُت۔ توٚنٛد گژھِ کٔتیٖر اَنُن، سُہ گژھِ پیٖسِتھ تھاوُن أکِس ڈَبہٕ ہٕنہِ منٛز۔ پَتہٕ گژھِ کالَے تھاوٕنۍ اَکھ اَکھ رَژھِ ہن گرم آب گِلاسَس منٛز ترٛٲوِتھ، صُبحٲے گژھِ سُہ آب گِلاسہٕ چیوٚن۔ وۄنۍ ییٖتِس کالَس لیگ پیٖس میرِنیٹ گژھن، تیٖتِس کالَس بَناوو پٔٹی۔ پٔٹی بَناونہٕ باپتھ لاجہِ مےٚ یِمہٕ جلگوزٕ تایہِ منٛز۔ یِمہٕ جلگوزٕ چھِ ڈرٛاے روسٹ کرنہِ۔ یَپٲرۍ کِنۍ چھُ مےٚ ٹوٗرۍ پیالَس منٛز گور تہِ نیُمُت۔ بہتر چھُ روزان زِ گور تھاوو گۄڈَے لۄکُٹ لۄکُٹ کٔرِتھ، تِکیٛازِ جلگوزَن چھُ پٮ۪وان خیال تھاوُن، یِم گژھن نہٕ دَزنہِ، اس لیے دِمہٕ بہٕ وۄنۍ گۄڈٕ جلگوزنٕے پھیُر۔ گاندربل پٮ۪ٹھ چھُ اکھ ویور سوال کران زِ فادرَس چھِ دَنٛدَن سینزِٹِوِٹی۔ تۄہہِ چھِ تھوڑا سا یعنی چُٹکی بَر نِنۍ رۄنٛگہٕ پوڈر تہٕ چُٹکی بَر چھِ نِنۍ لیٚدٕر تہٕ چُٹکی بَر چھِ نِنۍ اجوایِن پوڈر۔ مِکٕس کٔرِتھ چھِ یہِ ترٛاوُن أکِس پھمبہٕ رَژھِ پٮ۪ٹھ تہٕ دیُن چھُ یِمَن دَنٛدَن اَمہِ سۭتۍ پھَش۔ اَمہِ پَتہٕ یُس ٲسَس منٛز لاب گژھِ جمع، سُہ چھُ ترٛاوُن ٲسہٕ منٛز نٮ۪بَر۔ آزمٲیتو یہِ نُسخہٕ تہٕ اللہ تعالیٰ بخشنکھ شفا۔ کینٛہہ ویور چھِ مےٚ صرف لیکھان زِ سٲنِس سوالَس دِتو نہٕ جواب کینٛہہ، ییٚلہِ زَن مےٚ تِمَن ووٚنمُت چھُ پَنُن سوال ٲسۍزیو نٔوِس نٔوِس ویٖڈیوَس منٛز رِپیٖٹ کَران۔ وٕنیُک تام دیُت مےٚ واریاہَن سوالَن جواب تہٕ بہٕ چھَس کوٗشِش کَران یِمَن سوالَن نہٕ مےٚ وٕنیُک تام جواب چھُ ہیوٚکمُت دِتھ تہٕ گۄڈٕ دِمہٕ ہا بہٕ تِمنٕے سوالَن جواب۔ ییٖتِس کالَس گٔے یَپٲرۍ کِنۍ جلگوزٕ ڈرٛاے روسٹ، وۄنۍ پھٕٹوکھ یِم یَتھ ٹاولہِ پٮ۪ٹھ۔ پَتہٕ چھُ یِمَن رَگڑ ہیوٗ دیُن تہٕ یُتھ یِمَن یہِ چھِلکہٕ وَتھِ۔ بیٚیہِ چھِ یِم تھوڑا سا پھٕٹراونہِ، زیادٕ زٲویُل زٲویُل چھُنہٕ یِمَن کَرُن کِہیٖنۍ۔ جلگوزٕ چھِ واریاہ گرم، وۄنۍ دِمہٕ یِمَن ژھۄٹھ سۭتۍ تھوڑا تھوڑا دَب ہیوٗ، ہلکہٕ ہلکہٕ۔ وٕچھتو وۄنۍ جلگوزَن گوٚو چھِلکہٕ تہِ الگ تہٕ تھوڑا سا گٔے جلگوزٕ کرٛیش تہِ۔ وۄنۍ اگر کُنہِ پھٔلِس آسہِ دٮ۪ل روٗدمُت، وۄنۍ ہٮ۪کو اَتھ بیٚیہِ ہنا مورَن ہِش دِتھ۔ یَپٲرۍ کِنۍ چھِ تٲو تہِ گٔمٕژ گرم، وۄنۍ ترٛاوٕ بہٕ یہِ گورٕ ہن اَتھ تایہِ منٛز۔ گور پٔٹی بناونہٕ باپتھ ٲس مےٚ أکۍ ویورَن فرمٲیش دِژمٕژ، مےٚ چھُنہٕ وٕنکٮ۪ن تٔمۍ سُنٛد ناو پٮ۪وان یاد کینٛہہ۔ چلو، اللہ تعالیٰ ہَس کُن کَرٕ بہٕ شُکُر زِ تِہِنٛز فرمٲیش تہِ گٔے آز پوٗرٕ۔ اِنشاء اللہ الرحمٰن کَرٕ بہٕ کوٗشِش زِ یَتھ یَتھ ویٖڈیوَس منٛز مےٚ موقعہٕ یی، بہٕ کَرٕ تۄہہِ سۭتۍ زٕ زٕ ریسپی شِیر، تاکہِ تُہٕنٛز فرمٲیش تہِ گژھن پوٗرٕ تہٕ تُہٕنٛدٮ۪ن سوالَن میلہِ جواب تہِ اِنشاء اللہ الرحمٰن۔ واریاہو ویورو اوس مےٚ سوال کوٚرمُت زِ سفید داغ باپتھ ؤنۍتو کینٛژھا نُسخہٕ۔ سفید داغ ختم کرنہٕ باپتھ چھُ تۄہہِ رۄہنہٕ پھٔلۍ پانٛژھ شےٚ اَنٕنۍ، تِم چھِ تاوِ پٮ۪ٹھ بٕزٕنۍ۔ بٕزنہٕ پتہٕ چھِ تِم دَگٕنۍ، یِمن چھُ پیسٹ بناوُن۔ پتہٕ چھِ اَتھ پیسٹَس 1 چمچہٕ ماچھ تہٕ 1 چمچہٕ سِرکہٕ رلاوُن۔ رلاونہٕ پتہٕ چھُ تۄہہِ سفید داغس پٮ۪ٹھ یہِ مَتھُن۔ سفید داغ چاہے سٲرسٕے جسمس آسہِ، بٕتھِس آسہِ، ییٚتٮ۪ن تہِ آسہِ، وۄنۍ یوٗتاہ تۄہہِ سفید داغ آسہِ، تَمے مقدار حساب بنٲیِو تُہۍ کمٕے یا واریاہ۔ یہِ چھُ دۄہس منٛز دۄیہِ پھِرِ استعمال کرُن، تہٕ مگر یہِ چھُ واریاہس کالس یہِ نُسخہٕ استعمال کرُن۔ انشاء اللہ الرحمن، اللہ تعالیٰ بخشو شفا۔ یَپٲرۍ کِنۍ چھَس بہٕ گورَس تہِ کھَلَن کھَلَن دِوان تہٕ جَلگوزَن تہِ دِژ مےٚ تھوڑا سا مُرَن بیٚیہِ، تِکیٛازِ وۄنۍ گٔے یِم ٹھنٛڈٕ تہٕ یِمَن چھُ پوٗرٕ پٲٹھۍ یہِ چھِلکہٕ تُلُن۔ تۄہہِ آسہِ وٕچھمُت زِ گورَس سۭتۍ کوٚر مےٚ گٮ۪و رَژھِ تہِ ایڈ۔ تقریٖباً گوٚو وۄنۍ گور تیار، توتہِ کَروس آبَس منٛز ٹیسٹ۔ اَکھ رَژھِ ترٛاوٕ بہٕ آبَس منٛز تہٕ آبَس منٛز ترٛاونہٕ پَتہٕ اگر یہِ سافٹ اوس، تَمیُک مطلب گوٚو وٕنہِ چھُنہٕ گور تیار آمُت کینٛہہ۔ اگر یہِ ہارڈ گوٚو، تَمیُک مطلب گوٚو گور چھُ آمُت تیار۔ گور چھُ بالکل تیار تہٕ اللہ تعالیٰ سُنٛد ناو ہٮ۪تھ ترٛاوَکھ بہٕ وۄنۍ یِم گوجہِ یَتھ پَلیٹَس منٛز تہٕ یِمَن کَڑٕ بہٕ تھوڑا ژھَٹھ ہِش تہٕ تَمہِ پَتہٕ ترٛاوَکھ بہٕ یِم اَتھ گورَس منٛز۔ وۄنۍ وٕچھتو، گوجہِ ترٛایہِ مےٚ گورَس منٛز، وٕنہِ چھُ تھوڑا سا کوٚش پَلیٹَس تہٕ اَتھ دِمہٕ بہٕ بیٚیہِ ژھَٹھ۔ سارے گوجہِ ترٛایہِ مےٚ گورَس منٛز تہٕ وۄنۍ دِمہٕ بہٕ اَتھ کھَلنہٕ زٕ ژور جلدی جلدی۔ مِنٹَس، 1.5 مِنٹَس یا 2 مِنٹَن چھُ ٹوٹَل وۄنۍ یہِ تیار آسان کَرُن گوجہِ ترٛٲیِتھ تہٕ اَمہِ پَتہٕ چھُ یہِ آسان بۄن والُن۔ وۄنۍ چھُ توٚتُے توٚتُے پھِرُن یہِ پَلیٹ کِس ژٔکِس پٮ۪ٹھ۔ پَلیٹ گژھِ سِٹیٖلوٗ آسُن تہٕ سِٹیٖل کِس پَلیٹَس چھِ تِلہٕ پھَش ہنا اَکھ دِنۍ تہٕ پَتہٕ چھُ یہِ آسان بیلنہٕ سۭتۍ بیلُن۔ یَپٲرۍ کِنۍ وٕچھتو تُہۍ، یہِ ترٛوو مےٚ یَتھ پَلیٹَس پٮ۪ٹھ تہٕ یہِ چھُ گور واریاہ گرم تہٕ وۄنۍ گوٚو، یہِ چھُ دٔستی دٔستی سیٹ گژھان۔ اَتھ چھُ اَتٮ۪تھ ہنا اَتھ تُلُن تیزٕے پَہنَتھ تہٕ اَتھ چھِ شیپ دِنۍ۔ اَتھ چھُ اَمہِ بیلنہٕ سۭتۍ پرٛٮ۪س دیُن خوٗب۔ یہِ چھُ واریاہ گرم۔ وۄنۍ گوٚو، میٛانٮ۪ن اَتھَن چھِ کیپسِٹی۔ اگر لۄکچہِ لۄکچہِ کورِ بَناوَن، تِمَن پَزِ ہٮ۪س کَرُن اَتھٕ دَزنَس۔ رُخسانہ جی چھِ ووٚنمُت زِ بٕلَڈ شُگرٕ باپَتھ ؤنۍتو نُسخہٕ، تہٕ یہِ سوال چھِ واریاہو کوٚرمُت۔ مےٚ اوس اَتھ کینٛہَن ویٖڈیووَن منٛز نُسخہٕ ووٚنمُت تہِ۔ چلو، وۄنۍ کَرو آز رِپیٖٹ۔ تۄہہِ چھُ 50 گرام نیُن ہَنٛدِ بیول، 50 گرام کلونجی تہٕ 50 گرام میتھِ بیول، یعنی کہِ یوٗتاہ تہِ تۄہہِ نیُن آسِوٕ، سیم مقدار چھُ نیُن ترٛٮ۪نوٕنی چیٖزَن ہُنٛد۔ یہِ چھُ پیٖسِتھ تھاوُن أکِس بٲتلہِ ہِنٛدِ منٛز، پَتہٕ چھُ صُبحن شامَن اَکھ اَکھ چمچہٕ کھیوٚن۔ یَپٲرۍ چھُ شازیہ ریاضَن تہٕ بیٚیہِ واریاہو ویٖورو سوال کوٚرمُت زِ ژَمہِ ہِنٛزِ خۄشکی باپَتھ ؤنۍتو نُسخہٕ۔ تُہُنٛد گژھِ کُنہِ آیُرویدِک دُکان پٮ۪ٹھ اَنُن عٲرقہِ لیوٚمب، عٲرقہِ گُلاب۔ یہِ گژھِ برابر مقدارَس منٛز یُن، یعنی کہِ اگر اَکھ اَکھ چمچہٕ نِمو، اَکھ چمچہٕ ترٛاوُن چھُ اَتھ گِلسٔریٖن تہِ۔ مِکس کٔرِتھ چھِ پَتہٕ یہِ ژَمہِ پٮ۪ٹھ لگاوُن، تۄہہِ گژھِ ژَمہِ ہِنٛز خۄشکی دوٗر۔ یَپٲرۍ چھِو تُہۍ وٕچھان پٔٹی تہِ کِتھ کٔنۍ چھِ بَناوٕنۍ آسان۔ مےٚ کوٚر تۄہہِ سۭتۍ شوقہٕ سان شِیر، تاکہِ یِمَن شوق آسہِ پٔٹی بَناونُک تہٕ یِمو فرمٲیش چھِ دِژمٕژ، تِم ہٮ۪کَن آرام سان پٔٹی بَنٲیِتھ۔ پٔٹی چھِ بالکل آسان ریسِپی، ہنا چھِ اَتھ بَناونَس منٛز محنت، محنتہٕ وَرٲے کُس چیٖز چھُ، مگر پَتہٕ چھُ باسان بالکل آسان۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ، پٔٹی چھِ بالکل تیار۔ وۄنۍ لَگَن اَسہِ صرف 2 minute chicken leg piece fry کرنَس۔ چِکن لیگ پیٖسَن سۭتۍ کوٚر مےٚ ییٚتٮ۪تھ اَکھ چمچہٕ ٹماٹر ایڈ۔ ٹماٹر تہِ کَرَن بہٕ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکس۔ اَمہِ مٔزیٖد چھِ مےٚ اَتھ کَمٕے ٲٹۍ پھٔلۍ ہنا ترٛاوٕنۍ۔ وٕچھتو تُہۍ، مےٚ چھُ ییٚتٮ۪ن بیسنہِ اوٹ نیوٗمُت۔ یہِ ٲٹۍ پھٔلۍ ہن کَرٕ بہٕ اَتھ گۄڈٕ مِکس تہٕ بہٕ وٕچھِ اَتھ گژھِ یہِ تٔری گژھٕنۍ خۄشِک۔ اگر اَتھ بیٚیہِ پھوٚل پیوٚو ترٛاوُن تہٕ بیٚیہِ ٲٹۍ پھوٚل تہِ ترٛاوٕ بہٕ اَتھ۔ اَتھ چھُ اوٹ آسان کَمٕے کَرُن ایڈ، اس لیے گژھِ ہَنہِ ہَنی کَرُن، اِکوَٹَے نہٕ ترٛاوُن کینٛہہ۔ وٕچھتو، بیٚیہِ ٲٹۍ پھوٚل اَکھ ترٛوو مےٚ یَتھ۔ اَمہِ پَتہٕ کَرَن بہٕ یہِ پوٗرٕ پٲٹھۍ مِکس تہٕ اَدٕ کَرَن بہٕ یہِ فرٛاے۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار زِ مےٚ ییٖژاہ ویٖڈیوَس منٛز گیپ چھِ نیران تہٕ ییٖتیٛاہ سوال مےٚ ایڈجسٹ چھِ گژھان، تیٖتٮ۪ن ہُنٛد چھَس بہٕ جواب دِوان۔ اِنشاء اللہ رحمان روزٕ بہٕ آیَندٕ تہِ تُہٕنٛدٮ۪ن سوالَن ہُنٛد جواب دِوان۔ ناراض لَگہِ نہٕ گژھُن کینٛہہ، یہِ چھِ بَڑٕ محنتٕچ کٲم۔ کینٛہَن وِورَن ہٕنٛدِس کومٮ۪نٛٹَس لیٚچھو مےٚ یورٕ جواب زِ فیس بُک کِس میسنجرس پٮ۪ٹھ کٔرۍتو مےٚ میسیج تہٕ پَنُن سوال ؤنۍتو تَتھی۔ ییٚمِس زیادٕ مجبوٗری آسہِ، سٲری گٔژھۍزیو نہٕ وۄنۍ تَتھی، کٔرِو تُہۍ سوال، پَتہٕ ہٮ۪کہٕ نہٕ بہٕ تَتٮ۪تھ تہِ جوابٕے دِتھ۔ وۄنۍ ییٚمِس زیادٕ مجبوٗری پَہن آسہِ، سُہ ہیٚکہِ مےٚ تَتہِ سوال کٔرِتھ، تٔمِس وَنہٕ بہٕ تٔتھی جواب تہٕ باقی کَرَن ویٹ تیٖتِس کالَس، ییٖتِس کالَس تِمَن ویٖڈیوَس منٛز پَنٕنۍ وٲرۍ واتہِ۔ یَپٲرۍ کِنۍ وٕچھِو تۄہہِ، گرما گرم تیٖلَس منٛز ترٛٲے مےٚ یِم لیگ پیٖس تہٕ اَکُے پھیُر دیُت مےٚ یِمَن تہٕ بالکل گٔے یِم تیار۔ أزکِس ویٖڈیوَس منٛز کَرِ مےٚ تۄہہِ سۭتۍ زٕ ریسپی شِیر تہٕ ماشاء اللہ، ماشاء اللہ، وٕچھتو گور پٔٹی تہِ کۭژاہ اَصٕل چھِ گٔمٕژ۔ تھٲو یہِ ثوبوٗتٕے، تُہۍ اگر یژھِو اَتھ پیٖس بَناوٕنۍ، ییٚمہِ ساتہٕ بیلنہٕ سۭتۍ چھِ مۄکلاوان یہِ بیٖلِتھ، تَمے ساتہٕ چھِ اَتھ آسان پیٖس تٔتھسٕے تٔتھسٕے بَناوٕنۍ۔ ٹھنٛڈٕ گژھنہٕ پَتہٕ چھِنہٕ اَتھ اَصٕل پیٖس گژھان کینٛہہ، تھوڑا چھِ آسان یہِ ہارڈ پَہنَتھ پَتہٕ گٔمٕژ۔ مےٚ تھٲو یہِ ثوبوٗتٕے، تِکیٛازِ یہِ چھِ أکِس خاص مہمانَس باپَتھ، تٔمِس چھِ یہِ ثوبوٗتٕے ثوبوٗتٕے بَڑٕ خۄش لَگان۔ حالانکہِ کھیٚیہِ نہٕ سُہ سٲرٕے کینٛہہ، اَکھ رَژھا کَرِ ٹیسٹ۔ البتہ تٔمۍ سُنٛد دِل خۄش کَرنہٕ موٗجوٗب تھٲو مےٚ یہِ یِتھَے کٔنٮ۪تھ۔ اس لیے کوٚر نہٕ مےٚ اَتھ ٹیسٹ تہِ کِہیٖنۍ۔ اَمیُک ٹیسٹ چھُ اَسہِ پَتہٕے سارنٕے، یہِ چھِ بَڑٕ مَزٕدار آسان۔ تہٕ یَپٲرۍ کِنۍ چھِ لیگ پیٖس تہِ تٔمۍ سٕنٛدے باپَتھ، لیگ پیٖس تہِ چھِ تٔمِس بَڑٕ پَسنٛد۔ یِم چِکَن لیگ پیٖس چھِ نیٚبٕرۍ کِنۍ کرسپی گژھان، أنٛدرٕ چھِ یِم جوٗسی آسان۔ وۄنۍ ییٚلہِ تُہۍ ٹرٛاے کٔرِو، تۄہہِ لَگہِ پانَے پَتہ۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ سارنٕے ویورَن ہُنٛد تہہ دِلہٕ شُکریہ ادا زِ تُہۍ چھِو میٛٲنۍ ویٖڈیو لایِک کَران تہٕ باقیَن سۭتۍ چھِو شِیر کَران، جان جان کومٮ۪نٛٹ چھِو کَران تہٕ ذایقہ آز کشمیٖری کِچنَس چھِو تُہۍ لول بَران۔ تُہُنٛد یہِ لول چھِ مےٚ مجبوٗر کَران یہِ سٮ۪ٹھٕے محنت کَرنہٕ باپَتھ، یُس محنت مےٚ تُہنٛدٮ۪ن سوالَن جواب دِنَس چھِ لَگان۔ چوٗنٛکہِ أکسٕے ویٖڈیوَس منٛز ہٮ۪کو نہٕ واریاہَن سوالَن جواب دِتھ کینٛہہ، حالانکہِ پَتھ کُن کٔر مےٚ واریاہ کوٗشِش تہٕ کینٛہَن ویٖڈیوَن منٛز دِتۍ مےٚ واریاہَن سوالَن تہِ جواب۔ ییٖژاہ مےٚ گیپ چھِ نیران، تیٖتہَن سوالَن چھَس بہٕ تُہنٛدٮ۪ن جواب دِوان۔ بہٕ تھاوٕ یِہوٚے وۄمید زِ تُہۍ کٔرِو صبرٕ سان سوال تہٕ صبرٕ سان بوٗزِو جواب تہِ۔ وۄنۍ یِم سانہِ چینلہِ پٮ۪ٹھ نٔوۍ ویور آسَن، تِم کٔرۍتَن یوٗٹیوٗب چینل سبسکرایب، تہٕ یِم فیس بُکَس پٮ۪ٹھ نٔوۍ ویور آسَن، تِم کٔرۍتَن فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن واتہِ تۄہہِ تامَتھ بر وقت۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ، توٚتام تُہۍ تہِ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔